آداب، خبرٕ وِستار سان۔ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن سۭتۍ چھُ ازلے اکھ چیٖز جُڑِتھ، سُہ گوٚو ہٲبتھ۔ زمانہٕ بدلیو، وقت بدلیو، مگر ہٲبتھ روٗد تٔتی تہٕ از کل چھُ اتھ ہٲبتس نوٚو ناو، ڈوزر۔ گامہٕ شہر یُس کوہرام أمۍ ڈوزرن مچوو، لُکھ چھِ وۄنۍ پنُن ملکیتی زٔمیٖنی کاغذ تہِ دۄہس منٛز دَہہِ پھِرِ وٕچھان کہِ اَسہِ چھا یہِ جدی بوٗدی کِنہٕ اتھ کھسہِ وۄنۍ جڑی بوٗٹی۔ حکوٗمت طرفہٕ ییٚتہِ زن صاف وننہٕ چھُ آمُت کہِ یہِ مُہِم چھِ بڑٮ۪ن خۄجن خلاف، یِمو ہتہٕ بوٚد کنال تال چھُ روٚٹمُت تہٕ تِمن چھُ دیُن اکہِ اکہِ امیُک جواب۔ تتھ چھِ عام لُکھ یہِ ونان کہِ اسہِ ؤنۍتو، اسی کیازِ چھُ تیٚلہِ آنچن حساب؟ بۄنہٕ گام کِس املال سٕنٛدِ گرِ گٔیہِ حالات بیٚیہِ اکہِ پھِرِ تمہِ وِزِ تشویشناک، ییٚلہِ صُبحٲے سکلے آنگنس منٛز ڈوزر نمودار سپُد۔ تفصیلاتو مُطٲبِق اوس ڈوزر سُہ دیوار گِراونہِ آمُت یُس گۄڈے دۄس ٲس۔ املال تہِ اوس وقتس پننہِ وِزِ دۄسہِ وٕچھِتھ وۄسہِ آمُت تہٕ تٔمۍ اوس اتھ بدلہٕ وۄنۍ سیرِ دیوار بنوومُت۔ مگر ڈوزر چھُ ڈوزر، یہِ کیٛاہ مانہِ دۄس یا دیوار؟ یہِ چھُ حُکمس تابعدار۔ آل کشمیر ڈوزر ایسوسیشنٕکۍ ترجمان دِٹاس بلائیکاسن چھُ پننِس أکِس بیانس منٛز ووٚنمُت کہِ اتھ منٛز چھُنہٕ ڈوزرس بالکل تہِ کانٛہہ خطا۔ اسہِ ییٚتٮ۪تھ چھُ دِنہٕ یِوان پتہ، أسۍ چھِ تٔتی کران خطا، پتہٕ سُہ زٔمیٖنہٕ مرلہٕ ٲسۍتن یا کنالہٕ ہتھا۔ ویسے دپان بالی وُڈ تہِ چھُ تیٲری کران اتھ پٮ۪ٹھ فلم بناونس، یتھ منٛز ہیرو لُکن امہِ ڈوزرٕ نِش بچاوِ۔ فلمہِ منٛز آسہِ یہِ ڈایلاگ تہِ وننہٕ یِوان کہِ تھپڑ سے ڈر نہیں لگتا صاحب، ڈوزر سے لگتا ہے۔